She spoke as though nothing had happened. سۄ ٲس یِتھ پٲٹھۍ کتھٕ کران زِ کِہیٖنۍ اوس نہٕ گوٚمُت۔ سۄ ٲس یِتھ پٲٹھۍ کتھٕ کران زِ کِہیٖنۍ اوس نہٕ گوٚمُت۔ Is it still raining? وُنہِ تہِ چھا روٗد پٮ۪وان؟ وُنہِ تہِ چھا روٗد پٮ۪وان؟ How much is this tie? یہِ ٹاے کۭتِس چھِ؟ یہِ ٹاے کۭتِس چھِ؟ I returned home by train. بہٕ آس ٹرینہِ منٛز گرٕ واپس۔ بہٕ آس ٹرینہِ منٛز گرٕ واپس۔ I quit smoking 2 years ago. دۄیو ؤرِیو پٮ۪ٹھٕ ترٛٲو مےٚ سگریٹ چیٚنۍ۔ دۄیو ؤرِیو پٮ۪ٹھٕ ترٛٲو مےٚ سگریٹ چیٚنۍ۔ It is difficult for me to answer the question. ییٚمہِ سوالُک جواب چھُ مےٚ مُشکِل باسان۔ ییٚمہِ سوالُک جواب چھُ مےٚ مُشکِل باسان۔ There are many words that I don't understand. واریاہ لفظ چھِ یِمن ہُنٛد مطلب مےٚ چھُنہٕ پتہ۔ واریاہ لفظ چھِ یِمن ہُنٛد مطلب مےٚ چھُنہٕ پتہ۔ I'll come back. بہٕ یِمہٕ واپس۔ بہٕ یِمہٕ واپس۔ Sugar dissolves in water. کھنٛڈ چھُ پٲنِس منٛز گلان۔ کھنٛڈ چھُ پٲنِس منٛز گلان۔ Our children like dogs, but I prefer cats. سانٮ۪ن شُرٮ۪ن چھِ ہوٗنۍ پسنٛد، مگر بہٕ چھُس برٛٲر یژھان۔ سانٮ۪ن شُرٮ۪ن چھِ ہوٗنۍ پسنٛد، مگر بہٕ چھُس برٛٲر یژھان۔